السلام علیکم۔ دپان پی کے سٕنٛز بیٚنہِ تہِ چھکھ آز مٲرمٕژ ٹِنکوٗ ڈاکوٗن تہٕ مُنہ باین۔ دپان طوٗفان خانس چھُ ہوش آمُت، سُہ چھُ دپان مےٚ اندر چھُ وٕنکیٚس تہِ جوش۔ بیٚیہِ وٕچھو ییٚمہِ پتہٕ کیٛاہ گوٚو یتھ کہانی۔ گۄڈٕ سمکھو أسۍ پننِس ایجنٹس، ایجنٹ صٲب۔ جی نیہا جی، تُہۍ چھِو ونان صحیح۔ ٹِنکوٗ ڈاکوٗن چھُ بیٚیہِ اکھ قتل کوٚرمُت اور طوٗفان خانس چھُ آمُت ہوش۔ تٔمۍ چھُ ووٚنمُت، مےٚ اندر چھُ وُنہِ تہِ سُہ جوش۔ وۄنۍ پکو برونٛٹھ کُن، دِمو نظر کیٛاہ گوٚو یتھ کہانی۔ اے میانہِ پاک پردگار، میٲنۍ مدد کر، بہٕ گژھٕ یَلہٕ گژھُن ییٚتَس۔ رۄبا، ژٕے چھُکھ تہٕ ژٕے روزن وول، ژٕے چھُکھ ہِمت دِنہٕ وول۔ آ خۄدایا، مےٚ گژھن یِم نارِ گژھنہِ یَلہٕ۔ گایا، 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 کھووُر نٲر یَلہٕ۔ اے رۄبا، وۄنۍ گٔے دٔچھِنۍ نٲر تہِ یَلہٕ گژھٕنۍ مےٚ۔ رۄبا، ژٕ وۄنۍ کر تہٕ یَتھ کینٛژھا یَتھ دٔچھِنۍ نارِ تہِ۔ خۄدایا، ژٕے ہا چھُکھ۔ اے رۄبا، ژٕ وٕچھ ٹِنکوٗ ڈاکوٗ، موت گٔے یَلہٕ ٹِنکوٗ ڈاکوٗ۔ یَتَس چھُ کُنہِ وُنہِ طریٖقہٕ جلدی دباوُن، کیٛازِکہِ اگر اورٕ أمۍ سُنٛد فوج آو یا پانہٕ آو، ییٚتہِ ہیٚکہِ لڑٲے گٔژھِتھ۔ اس لیے چھُ بہتر شیرُن ییٚمہِ بِلڈِنٛگ پٮ۪ٹھ وۄٹھ اور پَنُن پان چھُ بچاوُن فی الحال۔ پَتہٕ سَمکھو ژٕ تہٕ بہٕ ٹِنکوٗ ڈاکوٗ۔ ہاں، یِہوٚے وَتھ چھِ نٮ۪بر نیرنٕچ۔ جلدی، جلدی طوٗفان خان، جلدی۔ ہے، یَپٲرۍ چھِ یہِ وَتھ چھِ یَپٲرۍ، یہِ کیٛاہ یَپٲرۍ چھِ نیرو یہِ وَتھ۔ ہے، ہے، ژٕ نہ ہٮ۪کَکھ نہٕ کُنُے گٔژھِتھ، ییٚتٮ۪تھ چھُس بہٕ تعینات۔ ہاں، پننہِ وَتہٕ سنبھال۔ ہے بھائی صاحب، مےٚ لٔج ترٛیش واریاہ زیادٕ۔ بہٕ دِمَے ژےٚ گِلاس، یَتھ گِلاسَس منٛز دِ ترٛیشہِ دام اَکھ۔ مےٚ چھُنہٕ کِہیٖنۍ کَرُن۔ نہ، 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 ییٚتہِ چھَنہٕ ترٛیش بَنان۔ مےٚ چھُنہٕ کانٛہہ ہتھیار تہِ کینٛہہ۔ ہتھ یہِ گِلاس نے اوٗرۍ، یَتھ منٛز اَن ترٛیش۔ یہِ وَتہِ منٛز یُس تہِ کوٚنٛڈ بٔنِتھ کھڑا گژھِ، تٔمِس چھُ ییٚتہِ مَرُن۔ ہے، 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 ماسٹرا، فون تُل تہٕ وۄنۍ فون۔ ہے ماسٹر، ژےٚ نہ چھُے نہٕ پتہ ٹِنکوٗ ڈاکوٗس کوٗتاہ شرارت چھُ۔ چِنٛگہٕ مُنٛگ پٲٹھۍ ہا ژاپتھ۔ ہے، فون تُل وۄنۍ ماسٹر۔ ہے، تَلا یہِ کُس یہِ فون کران، ہے؟ ہے، پیٚیہِ ترٛٹھ یَتھ، یِم لٲرا تھاوان یَتَس لٲرِ دۄہلہٕ۔ تَلا فون ہا چھُ کُس تام کران۔ ہے، ہیلو۔ ہے، کٕم سا چھِو؟ ٹِنکوٗ۔ ہا؟ ٹِنکوٗ، ٹِنکوٗ ڈاکوٗ۔ زانان چھُکھا کِنہٕ نہ؟ تِم چھِ کَتہِ چھی؟ بیٚیہِ کیٛاہ پرزٕنٲوزِ سُہ کَتہِ چھی؟ ہے، سُہ کَتہِ چھِ؟ تُہۍ کَتہِ چھِو پانہٕ؟ مےٚ وَن تہٕ ژٕ کیٛازِ چھُکھ مےٚ فون کران؟ پِنکی کَتہِ چھِ؟ پِنکی کَتہِ چھِ؟ ٹھیٖک آسٕنۍ؟ وٕچھ نہٕ تٔمِس وارٕ وارٕ ٲسی کینٛہہ، بہٕ ترٛاومو نہٕ کینٛہہ، بہٕ کَرٕ مےٚ پُلیٖس منٛز کیس۔ پُلیٖسَس منٛز اوسُے طوٗفان خان، سُہ تہِ چھُے مےٚ تھوٚومُت بنٛد۔ رۄپیہِ کَتہِ چھی؟ بہٕ ہا چھُس اوٗرۍ پَکان، رۄپیہِ ہا کٔرۍزِ مےٚ حوالہٕ بیٚیہِ پی کے۔ یا رب العالمین۔ مےٚ چھُ باسان ییٚمے جنگلٕکۍ روڈ نیرٕ بہٕ، کیٛازِکہِ بہٕ چھُس جنگلسٕے منٛز۔ مےٚ پَزِ ۂلۍ ۂلۍ نیرُن، کیٛازِکہِ بٕتھِ ہٮ۪کَن أمۍ سٕنٛدۍ ڈاکوٗ تہِ یِتھ۔ جلدی کرو خان۔ مُنا جلدی کر، مُنا جلدی کر، وٕچھ نا ہُہ تہِ ژَلہِ طوٗفان خان۔ مُنا جلدی پَکھ جلدی مُنا۔ ژٕ کوٚت گوٚکھ؟ جلدی پہمتھ کر جلدی۔ ارے ییٚتہِ نَے چھُنہٕ کٕہٕنۍ۔ جلدی، جلدی۔ مُنا، ہے مُنا، مُنا طوٗفان خان کَتہِ چھُ مُنا؟ سٲنۍ نفر ہے چھِ خبر کۭتیاہ مٔمٕتۍ۔ مُنا، مُنا، تمام جاین گٔژھِو مُنا۔ طوٗفان خان حظ چھُ ژوٚلمُت ییٚتہِ مُنا۔ تٔمۍ حظ چھِ واریاہ نفری سٲنۍ مٲرمٕتۍ۔ مُنا، طوٗفان خان کِتھ پٲٹھۍ ژوٚل یہِ محلہٕ منٛز؟ مُنا، مےٚ دِ اَمہِ سوالُک جواب مُنا۔ مےٚ مہ کھال زہر کینٛہہ۔ آقا۔ خدا کی قسم، مےٚ چھِ نہٕ پتہ کینٛہہ۔ بہٕ اوسُس ژےٚ سۭتۍ 4 گنٹن۔ ژےٚ اگر نہٕ مےٚ پٮ۪ٹھ چھُے بروسہٕ، مےٚ لگاو گوٗلۍ۔ آقا، اے میٛانہِ ٹِنکوٗ ڈاکوٗ۔ پننِس فوجس دِ آرڈر۔ دوٚپُس، ییٚمہِ جایَن تہِ لگیو گوٗلۍ لگٲیوس۔ یپٲرۍ تہِ جنگل چھُ، وتہٕ چھِ، تِم کٔرِو بنٛد۔ لیکن مےٚ گژھِ میلُن طوٗفان خان۔ انسپیکٹر طوٗفان خان۔ انسپیکٹر طوٗفان خان گژھِ مےٚ میلُن۔ مُنا، مُنا، أمۍ کٔر مےٚ نیٚنٛدٕر خراب۔ مُنا، سُہ کِتھ پٲٹھۍ ژوٚل میانہِ پِنجرٕ منٛز؟ مُنا، مُنا، میں پاگل ہو جاؤں گا۔ مُنا، مُنا، انسپیکٹر طوٗفان خان ہمیں گژھِ۔ مُنا، منا، بس، انسپکٹر طوفان خان دے دو مجھے منا، میں پاگل ہو جاؤں گا منا۔ آقا، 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 اے ٹِنکوٗ ڈاکوٗ بس، ٹِنکوٗ ڈاکوٗ بس، ٹِنکوٗ ڈاکوٗ بس، تُہۍ مہٕ گابرٲیِو کِہیٖنۍ۔ منا، سمندر کیٛاہ، جنگل کیٛاہ، یِم تہِ وَتہٕ چھِ، تمام وَتہٕ گژھن بنٛد گژھِ۔ انسپکٹر طوفان خان اَنُن رٔٹِتھ مےٚ بٕتھِ کَنٮ۪تھ، اَدٕ بیٚہمَے بہٕ سکوٗن سان منا، ورنہ گژھٕ بہٕ پاگل۔ ہے، دَپان ہے، ٹِنکوٗ ڈاکوٗ چھُ آمُت یوٗرۍ۔ سُہ اوسُے مےٚ فون اوسُے کران۔ دَپان چھِ پونٛسہٕ مۄکلٲیِو پونٛسہٕ، بیٚیہِ ؤنِو مےٚ پی کے سُنٛد ایڈرَس۔ ہتا وۄنۍ کیٛاہ کرو؟ ہتا ہے، مےٚ چھُ باسان أسۍ بیٚہمو ژوٗرِ دۄنوَے۔ ہے، پَکھ وۄنۍ دۄنوَے ہا بیٚہمو ژوٗرِ۔ وۄنۍ وۄنۍ۔ ہتا میٛانہِ خۄدایو۔ ہے، پَکھ بہٕ تھاوَے دروازٕ۔ ہے، پوٚت کُٹھِس منٛز بیٚہمو ژوٗرِ، وَلہ جلدی۔ پَکھ جلدی، پَکھ جلدی۔ صٲبو، اَسہِ تھاو ژوٗرِ۔ میٛانہِ خۄدایو، یَتھ کُس لوٗٹھ مَچا۔ ہے، پَکھ أسۍ ہا کَرو دروازَس چوٚپٹی۔ بیٚیہِ ہا تھاوو ہُہ قُلُف تہِ کَروس۔ ہے، وَلہ تَتھ تھاوو سیٖکھ ٹُکرٕ تہِ تھاوو۔ پَکھ جلدی، پَکھ جلدی، پَکھ جلدی، پَکھ جلدی۔ ہے، وَلہ ژےٚ نہ چھُے نہٕ وَتھٕے لَگان اَتھِ اَصٕل ٹایمہٕ وِزِ۔ ہے، پَکھ جلدی۔ اَے وٲے میٛانہِ خۄدایو۔ ہے، پَکھ، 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 آو سا، آو سا۔ ہے، اورٕ تھوٚمُت یَلہٕ، ہے، دارِ تہِ کَرِ بنٛد۔ ہے، ترُے تہِ کَرِ بنٛد۔ ہے، ٹِنکوٗ ڈاکوٗ چھُ پَکان۔ اَے وٲے۔ کَتٮ۪تھ بیٚہمو؟ ہے، مےٚ وَن تہٕ کَتٮ۪تھ بیٚہمو ژوٗرِ؟ مےٚ چھُ باسان، بہٕ بیٚہمَے ڈایرَس منٛز، ژٕ کَر مےٚ قُلُف گۄڈٕ۔ نَتہٕ بیٚہہ ژٕ شانہٕ گُنٛدِ ووٗرِس منٛز۔ نَتہٕ بیٚہمَے بہٕ یَتھ بیڈَس تَل۔ ہے، یَتسٕے۔ ہے، کَتسٕے بیٚہمو؟ ییٚتہِ چھُ کُنہِ جایہِ مےٚ موقعہٕ یِوان بیٚہنَس۔ ہے، مےٚ باسان، بہٕ بیٚہمَے یَتھ شانہٕ گُنٛدِ ووٗرِس منٛز۔ نَتہٕ بیٚہمَے بہٕ لیفہٕ ووٗرِس منٛز۔ ہاے میٛانہِ خۄدایو۔ ہتا گۄڈٕ بیٚہمَے بہٕ مِنَٹ کھنٛڈ۔ ہے، اَن ترٛیشہِ گِلاس اَکھ۔ ہے، نہ، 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 بہٕ نہ چَمہٕ ترٛیش۔ تھاے، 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 تھاے۔ ہے، بیٚیہِ بٔڑٕ گَلا أمِس ٹِنکوٗ ڈاکوٗس۔ ہے، میٛانہِ خۄدایا، طوٗفان خان ترٛاو ژٕ نا یَلہٕ۔ او، تٔمۍ سا وَنے یہِ لَچہِ گٔنٛڈِتھ میٛانہِ خۄدایو۔ تہٕ میٛانہِ خۄدایا، کوٚت گوٚو یہِ عبدالرحمان؟ ہتا بہٕ ووتُس یَتھ جایہِ چھِ یہِ کہِ نار۔ بیٚیہِ کیٛاہ وَنہِ ییٚتہِ مےٚ؟ ہتا نارچہِ جایہِ ووتُس بہٕ، وٕچھ ہا پَتہ کوٚت گوٚو۔ پی کے، کھوژِو مےٚ کینٛہہ، پی کے، کھوژِو مےٚ کینٛہہ۔ پی کے، قرآن پرُن تھاو جٲری، ژٕ ووتُکھ پننِس منزلِ مقصوٗدس پٮ۪ٹھ۔ پی کے، یُس ژےٚ آز أسۍ امتحان ہٮ۪نہٕ وٲلۍ ٲسۍ، سُہ کوٚرُکھ بٕتھِ کینسلٕے۔ تُہۍ ترٛاوو أسۍ واپس روان گرٕ، لیکن، لیکن، لیکن۔ نیوز بُلٹنس منٛز چھُ تُہُنٛد خٲر مقدم۔ مےٚ دوٚپ، یہِ خبر واتناوو تۄہہِ تامَتھ ضروٗری کہِ طوٗفان خان چھُ ژوٚلمُت ٹِنکوٗ ڈاکوٗ سٕنٛدِ پِنجرٕ منٛز۔ وۄنۍ زینو کٲنٛسہِ نیکسٹ ہفتس تامَتھ۔ Subscribe now and press the bell icon. Never miss an update.